چھُنہ صلاح؟ بہٕ چھُس وُنہِ بِہتھٕے، بِہِتھ پَزِ نہٕ روزُن کینٛہہ۔ یہِ وُچھ مےٚ یہِ تیرے نام، مگر دیٖدن وُچھُم نہٕ کینٛہہ۔ اَتھ چھُ کھوج کَڑُن، یِتھ کٔنۍ مےٚ أنٛدرٕ وٕنکیٚنَس مازَس لٔج سٕسرارٕے۔ یِمے تٮ۪مبرِ گژھن أمِس تیرے نامَس وۄتھنہِ۔ مےٚ کُن پیٚیہِ اَتھ پٮ۪ٹھ خبر کیٛاہ خرٕچ کَرُن، یوٚتام بہٕ یہِ ننراوَن یہِ کَتیُک چھُ۔ تہٕ موت گژھن زِندٕ تھاوُن۔ اگر نہٕ زٔمیٖنَس ییٚلہِ وَسَکھ تَتہِ کھالَن۔ وۄنۍ تارے بہٕ ژےٚ تیرے نامہ فِکرِ کَس چھِ وَنان خۄجہِ۔ بہٕ اوسُس سونٛچان، ثنا درٛاے بے وفا، مگر تٔمِس بِچارِ چھُس وۄنۍ میونُے وَہمہٕ۔ خبر پیٚتر ما مارِ أمِس۔ ہتے ثنا، ژٕ اوسُکھ غلط سونٛچان۔ پٔزۍ پٲٹھۍ چھَکھ ژٕ وفادار۔ آزے باسیٛو۔ مگر وۄنۍ چھُس أکۍ ٹینشنہٕ روٚٹمُت۔ مےٚ ووٚنُے ژےٚ بہٕ وَنہٕ لالَس یورٕ گژھُنُے۔ مگر ژےٚ تہِ نہ چھے نہٕ پَے، شیریار چھُنہٕ گَرٕ آسان۔ أسۍ ہسا رفیق۔ شہریار، یہِ کیٛاہ چھُ؟ تربیت۔ شہریار، ژٕ کیٛاہ ییٚتٮ۪تھ کران؟ کِہیٖنۍ نہ، بہٕ اوسُس ییٚتی، مےٚ سۭتۍ کامہِ رژھا۔ پَکھ مےٚ سۭتۍ، وَلہٕ بہٕ وَنَے ژےٚ کَتھ، پَکھ مےٚ سۭتۍ۔ خٲرٕے چھا؟ اَہَن، خٲرٕے۔ کوٗت کال ووت مےٚ ژھانٛڈان أمِس تیرے نام سُنٛد پتہ گوٚژھ مےٚ لگُن۔ یہِ تیرے نام گوٚژھ مےٚ اَتھِ لگُن۔ سُہ والہٕ بہٕ بستہٕ پانے۔ بیٚیہِ ٲس نہٕ ضوٚرتھٕے۔ تہٕ خٲر، یوٚتام بہٕ یہِ تہِ وٕچھِ یہِ کَتہِ چھُ، توٚتام بیٚہمہٕ نہٕ بہٕ کِہیٖنۍ۔ تھاوان کران بہٕ اَنٛدتھٕے بنٛد۔ ژھٕن ژٕ بلاے، یہِ تیرے نام تَگہِ مےٚ آز نہٕ پگاہ نوٚن کَڑُن۔ یَپٲرۍ دۄہ گوٚو زِ کۄہ گوٚو، بہٕ بیوٗٹھُس سَمجھنہِ شانٛدَے۔ چھُنہ صلاح بہٕ گژھٕ أمِس ثناہَس گرٕ۔ یہِ علی محمد تہِ آسہِ تٔتۍ۔ أمِس دَپَس، ژٕ روز کۄٹھٮ۪ن پٮ۪ٹھ کھڑا، نَمہٕ دۄہَن ژھٕن بہٕ خانٛدر کٔرِتھ۔ گۄڈٕ ییٚلہِ نہٕ تَتہِ علی محمد آسہِ تہٕ سُہ کیٛاہ کَرِ مےٚ؟ سُہ چھُ ٲخٕرَس مۄہنیو، دَپان دَلاز۔ بیٚیہِ گژھو نہٕ ثناہَس گرَے۔ مےٚ کیٛاہ کَرِ علی محمد؟ اَکھ چھا مۄہنیو کِنہٕ بیٚیہِ چھُ کینٛہہ؟ تیٖتِس بِچارِ بیٚہمہٕ بہٕ پرٛارنہِ۔ او میرا سوہنا سجن گھر آیا، عید ہو گئی میری، چاند نظر آ گیا مبارکاں۔ ہیٚرِ تہِ چھُم پھَش دِنَے۔ مۄکلاو بہٕ گۄڈٕ ہیٚرے۔ مۄکلو مےٚ ییٚتہِ۔ اوہ، کۭژاہ گانٛد۔ تھٲومٕژ أمۍ لالَن کۄنٛز۔ آز کوٚر نہٕ مےٚ واریاہ کٲلۍ تہِ ییٚتہِ پانَے۔ مےٚ کوٗتاہ چون چھُم احسان۔ اے علی محمدا، ژٕ چھُکھ اَتھ میٲنِس رِشتَس یہِ ٹول ہیوٗ دِوان۔ ژےٚ چھےٚ نہٕ پَتہ یہِ رِشتہٕ کٔمِس سۭتۍ چھُ کَرُن۔ مےٚ حظ چھُ وَنان خۄجہِ۔ مےٚ حظ سورُے سَمٕجھ تَران۔ یہِ کینٛہہ ساتھ رِشتَن منٛز بَنان چانہِ رِشتہٕ۔ اگر ژےٚ پَتہ لَگی، أمۍ سٕنٛدِ لرزٕ چھِ زٔمیٖن لرزان۔ ژٕ نہ کَرَکھ نہٕ تیٚلہِ یِمَن اَدلی کا بدل۔ خٲر، مطلب، بہٕ تہِ چھُس نہ پَکان۔ ییٚتہِ گژھِ آسُن فِکرِ تَرس فِکرِ۔ ژٕ وٕچھ، پٲٹھۍ یہِ گنٛڈُن کیٛاہ چھَس محنت کٔرمٕژ، کَچھِ کُلَس چھُس نہٕ اَتھ منٛز۔ اے، علی محمدا۔ منٛگا۔ اے علی محمد۔ آو یہِ خۄشکی، وۄنۍ کَڑِ مےٚ یہِ کٲڑۍ۔ وۄنۍ چھِ ہٮ۪کَتھ کَڑٕنۍ۔ تھاو لَژھُن ییٚتہِ۔ بوز گۄڈٕ أمۍ سُنٛدُے داستان۔ اے منٛگا۔ ہاں۔ اے منٛگا۔ اے کیٛاہ ٲس؟ خۄشکی۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ چھِو کران ترٛاوان بِہِتھ؟ ٹاٹھا، بہٕ ٲسٕس صفٲیی کران۔ مےٚ دوٚپ، یَتھ چھِ ؤژھمٕژ گانٛد سٲرسٕے، سۄے کٲم ٲسٕس تُلان آزٕ۔ ژٕ وَن تہٕ گۄڈٕ مےٚ اَکھ کَتھ۔ ژےٚ پانَے صفٲیی کران، یہِ علی محمد چھا صفٲیی کران؟ سُہ کَتہِ اَنہِ تنخواہ؟ اَہَنہٕ ٹاٹھا، سُہ ہا اوس آز آمتُے۔ مےٚ دوٚپ، وۄنۍ چھَس بہٕ ییٚتی بِہِتھ، بہٕ ژھٕنہٕ آز پانَے کٔرِتھ۔ زیادٕ گژھِ نہٕ مےٚ نٮ۪کس کھالنہٕ موٗجوٗب۔ سُے کُمبرِ نِش نیوٗ تنخواہ۔ مُلٲزمَس ہے چھِ دٔہمہِ تہِ آسان زوالٕے۔ اَہَنہٕ ٹاٹھا، تٔمِس تہِ حظ چھِ زٔمیٖندٲری، تٔمِس تہِ حظ چھِ بِچٲرِس کٲم۔ مےٚ نا کوٚرُس نہٕ تَوَے زور زبردستی، نَتہٕ کَرے مےٚ تٔمِس فون، تٔمۍ ووٚن تٔمِس ہا لَگَن یِمَے زٕ ترٛےٚ دۄہ، تہٕ وَلہٕ کینٛہہ نہ چھُنہٕ، بیٚیہِ حظ چھُ کامہِ سۭتۍ۔ اَہَن گوٚو نا ٹھیٖک حظ، ترٛےٚ پَکھ سا نہٕ۔ گرِ چھُم بیوٗٹھمُت زٔمیٖندٲری کرنہِ۔ زٔمیٖندٲری کرناوان۔ ییٚمہِ ساتہٕ کٲم چھِ آسان، اَمہِ ساتہٕ پیٚوان یہِ گرِ پھاسہِ۔ چھا وٕنکیٚنَس گرِ کَرُن ٹایم؟ وۄنۍ کیٛاہ وَنہٕ بہٕ ژےٚ؟ مےٚ کَتھ کھوٚت نیرِ محمد؟ ژےٚ چھِ گژھان میون وَنُن مُشکِل۔ ٹوٹھ چھُنہٕ زَرٕ بَدٕے۔ وۄنۍ کیٛاہ وَنہٕ بہٕ؟ مےٚ باسان کیٛاہ مانُن اَکھ ہُتہِ۔ وۄنۍ خۄجہِ صٲب، فِلحال چھَس کٲم واریاہ کَم۔ ژٕ بیوٗٹھَس گرِ ڈُلہِ ڈالنہِ، بہٕ بیوٗٹھٕے گرِ زٔمیٖندٲری کَرنہِ۔ کُنہِ دۄہ مےٚ چھِ تنخواہ نِوان۔ ژےٚ باسان ٹوٹھ چھُ وَنان کیٛاہ تام زَرٕ۔ میٛانہِ کَتھا پٮ۪وان یاد۔ مگر سُہ آسہِ وقت گوٚمُت۔ کیٛازِ بہٕ چھُسا پوٚز وَنان؟ یہِ چھُ باسان خلقس زہر۔ تٔمۍ آسہِ ہے کیٛاہ تھوٚمُت؟ سۄ ییٚتہِ آسہِ ہے، تَمیُک کم چھُ آسان وَنان۔ دۄہس لگان چیٚچن سۭتۍ۔ نہ کٲمہ، نہ کارا کینٛہہ۔ یہِ منڈٕ گرا بنوو تۄہہِ یتھ گرس۔ میون ہے تۄہہِ ٹوٚٹھ لگان۔ مگر بہٕ چھُسا پوٚز وَنان۔ ٹاٹھا، کھنٛڈ ترٛاویا کٲمن کِنہٕ برابر؟ گوٚو مےٚ چاے چٔمٕژ، چاے نہٕ کھٔژ کینٛہہ۔ ییٖژاہ چھَنہٕ فرصت مےٚ حظ۔ ژٕ وٕچھ چاے مہٕ کر کینٛہہ، مےٚ آسہِ چاے چٔمٕژ۔ چیٚو وۄنۍ ٹاٹھا کمٕے دن۔ وۄنۍ آ، مےٚ چے چاے، بہٕ چَمے۔ ترٛےٚ ژٕ یہِ کُن پَمَتھ۔ مےٚ بَنٲو وۄنۍ ٹاٹھے چاے، چیٚو وۄنۍ کَم۔ کَتھ چھَس بَنٲوِتھ؟ اَن تیٚلہِ ژھوٚرُے اَکھ قطرٕ، معموٗلی چانہِ موٗجوٗب۔ نَتہٕ چَوان نہٕ۔ چیٚو وۄنۍ کَمٕے۔ رَٹ، رَٹ۔ تھاو رَٹہِ۔ بیٚہہ پَتھر، بیٚہہ پَتھر۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ أمۍ علی محمد ما ووٚنُے کینٛہہ؟ ووٚن نہٕ مےٚ کِہیٖنۍ نہٕ۔ وۄنۍ سُہ کیٛاہ وَنی ژےٚ؟ تٔمۍ اَصلیت گرس گاو تُج۔ تٔمۍ ہیوٚت نہٕ کانٛہہ کٲنٛسہِ سۭتی۔ سُہ حظ چھُ سوٗسہٕ مار۔ ہتس ٹاٹھے، تٔمۍ کیٛاہ حظ کوٚرُے ژےٚ یوٗت؟ سُہ یوٗت اصٕل چھُ۔ آ، یہِ وَنکھ نا، تٔمۍ ہے پَنُن ژھیوٚٹ ژےٚ دیُتمُت۔ ژھیوٚٹ نہٕ کینٛہہ۔ تُہۍ ؤنِو حظ مےٚ ٹاٹھا، تٔمۍ کیٛاہ کوٚر یوٗت؟ دَپان چھَکھ، تٔمۍ کیٛاہ کوٚر؟ ییٚلہِ نہٕ ژےٚ وُنِس تام تٔمۍ کِہیٖنۍ ووٚنُے، اَمہِ کھۄتہٕ کیٛاہ کَرِ؟ بیٚیہِ چھِ وَنان، ڈاکٹر صٲب، تٔمۍ کیٛاہ کوٚر؟ وۄنۍ ہے تٔرِ ژےٚ فِکرِ پانَے، تٔمۍ کیٛاہ چھُ کوٚرمُت۔ سُہ حظ چھُ اَصلی سوٗسہٕ مار۔ دوٚپُن مےٚ حظ۔ ژےٚ نَے چھُنہٕ سمجھ تران۔ ژٕ حظ چھَکھ وُنہِ شُر۔ اگر ژےٚ سمجھ تری، تہٕ سُہ دُکان دار گژھِ ہے نہٕ۔ تٔمِس چھُے ژےٚ ووٚنمُت۔ اوٚت پٮ۪ٹھ نہ واتہِ نہٕ نوبت ژےٚ۔ اکھ کتھ وَنان ژےٚ، بیٛاکھ کَتھ مےٚ۔ بیٚیہِ چھِکھ وَنان، تٔمۍ کیٛاہ کوٚر؟ سُہ آسہِ دُبن دَرس۔ ہسا چھُ اَمہِ کھۄتہٕ ٲسۍ علی محمد، وۄپَر حظ چھُ وۄپرٕے۔ پَنُن حظ گوٚو پَننُے۔ وُنِس تام چھُ مےٚ تٔمِس ووٚنمُت پانٛژِ پھِرِ۔ یہِ نہٕ ژےٚ تٔمۍ اظہار چھُے کوٚرمُت کِہیٖنۍ۔ وۄنۍ چھےٚ ییٖژ فرصت کینٛہہ، صاحبہ ترٛاوُن 29 سۭتۍ۔ بوزِ کَتھ، مےٚ آسہِ سورُے سمجھ تران، بہٕ نہٕ کھار کینٛہہ۔ مےٚ چھُ عالمہِ دُنیاہُک آب چوٚمُت۔ نتہٕ گوٚژھ آسُن تٔمۍ پھوٚل گوٚلمُت۔ سُہ حظ چھُ مےٚ باسان، سُہ چھُ تَمہِ مےٚ چھُ دوٗرِ اَسہِ پاوان۔ وۄنۍ حظ چھےٚ ییٖژ فرصت کینٛہہ یَتھ۔ بہٕ حظ یا یِمہٕ بہٕ پانَے۔ اگر نہٕ، تیٚلہِ سوزو گرِ بدلٕے نفر، کانٛہہ چیٖز ویٖز ما آسہِ اَنُن کَرُن۔ گۄڈٕ اَنُن کَتھ کیُتھ ژےٚ؟ یا گوٚو خۄدایَن چھُنہٕ تہٕ منٛزٕ تھاوان دۄہ 10، 15، یہِ مۄکلاوو فِکرِ۔ پرٛٮ۪تھ ساتہٕ، پرٛٮ۪تھ ساتہٕ، پرٛٮ۪تھ ساتہٕ، پرٛٮ۪تھ ساتہٕ تھاوُن علی محمدس تامَتھ۔ یہِ کۄس بِچٲرۍ چھےٚ تیٖژ؟ بہٕ بیٚہمہٕ تِتھِس مٲلِس پَتہٕ پَکنہِ۔ چھُنہ صلاح؟ بہٕ کَرٕ أمِس سَناہَس گۄڈٕ فون۔ یِتھِس نفرَس پٮ۪ٹھ گژھِ نہٕ بھروسہٕ تھاوُن کینٛہہ۔ یہِ کیٛازِ چھِ فون ژَٹان؟ کیٛازِ؟ یہِ چھُ تیٚلہِ اکھ کَتھ، تیٚلہِ اکھ کَتھ۔ تہٕ خیریت چھِ، ژٕ کیٛازِ چھَکھ فون ژَٹان؟ سَنا، فون تُل۔ وۄنۍ ہسا مٲنِو کینٛہہ۔ اچھا، یِم ترٛےٚ پانٛژھ نفر، تِمے تھاوٕنۍ یَتھ بٕتھِ۔ أمۍ ژوٚٹ بیٚیہِ فون۔ أمۍ ژوٚٹ بیٚیہِ فون۔ خبر کٲم آسٮ۪س کینٛہہ۔ چھُنہ صلاح؟ بہٕ دِمہٕ ییٚتہِ کَلَس بۄن کُن، نٮ۪برٕ کُن چکر۔ وٕچھو اورَے ما کَرِ فون۔ یہِ کُس چھُ فون کران؟ یہِ ما چھِ ٹاٹھا فیکٹری پٮ۪ٹھ کران مےٚ فون؟ یِمو وۄنۍ خۄش کھٮ۪تھ کھٲلِتھ۔ صرف پونٛسہٕ، پونٛسہٕ۔ اَدٕ پونٛسہٕ گژھن دیُن۔ اَہَن ٹاٹھا دِمہوکھ۔ اوترَے ترٛٲیِم أکِس نفرَس پونٛسہٕ، وۄنۍ چھُنہٕ مےٚ اوٗرۍ نیرنُے، وۄنۍ دِمہوکھ تٔتنٕے۔ پونٛسہٕ گژھن دیُن، کیٛازِ یہِ چھُ کارَس شوٗب مٲنِس سۭتۍ۔ یِمَن بِچارَن تہِ چھُ ٲخٕر پٔتۍ کیٛاہ عیال آسان۔ اَہَن ٹاٹھا، چٲنۍ کَتھ حظ چھِ پوٚز، موٚزوٗرو سۭتۍ حظ چھِ شوٗب آسان۔ کہِ مےٚ چھُنہ فیکٹری گژھنُے، بہٕ ہا دِمَکھ اَپٲری، مۄکلاو اَپٲری ٹٮ۪نشَن۔ چلو، کینٛہہ چھُنہٕ پَرواے، تور گوٚو گژھُن تہٕ بہٕ نیرٕ وۄنۍ۔ اَدٕ ٹاٹھا نیر۔ أمِس علی محمدَس پٮ۪ٹھ گژھِ نہٕ اعتبار کَرُن کِہیٖنۍ۔ اگر نیرِ چلان مےٚ، بہٕ اَنہٕ پانَے موقعہٕ۔ کیٛازِ مُلزِم اگر تھاوو کُنہِ تہِ کارَس، یہِ آسہِ گنٛد یوت تُلان۔ تہٕ أسۍ تٔمِس کٔمِس سا کَرِ مجبوٗری چھِ أکِس سٕنٛز۔ یہِ چھُ علی محمد یُس چھُ، یہِ چھُ عادی دُلٲلۍ۔ اچھا، بیٚہہ سا رۄبَس حوالہٕ۔ مگر أمِس علی محمدَس پرٛابلِم چھِ دُکان چلان۔ ژوٗر، تیٚلہِ اَکھ ہَتھ، تیٚلہِ اَکھ ہَتھ۔ بیٚہہ رۄبَس حوالہٕ۔ بہٕ بیٚہمہٕ پرٛارنہِ تٔمِس۔ علی محمد ہے چھُ کۄس تام بِچور۔ اُف، خۄدایا، خۄدایا، کٲڑۍ کٔڑۍ مےٚ أمۍ۔ ہتا ٹاٹھہِ، ژٕ کَتھ چھُکھ وَنان لالہٕ چھُ اَپزیور؟ اَپزیور چھُکھ ژٕ۔ بیٚیہِ کیٛاہ چھُ مےٚ وَنان؟ تٔمِس پٮ۪ٹھ کٔرۍ زِ نہٕ اعتبار۔ ہتا کیٛازِ کَرُن تٔمِس پٮ۪ٹھ اعتبار؟ اگر مےٚ ژےٚ پٮ۪ٹھ آسہِ ہا نا اعتبار کوٚرمُت، بہٕ ہا آسہٕ ہا وٕنکٮ۪ن برباد۔ اگر نہٕ مےٚ بِچور یہِ لالہٕ تھایہِ اَتھٕ پٮ۪ٹھٕ، بیٚیہِ واتنٲونَس ییٖژ۔ بیٚیہِ چھُ أمۍ آمُت کَتھٕ کَرنہِ یور۔ یہِ چھُ سمجھ تران۔ ژور فون آیہِ أمِس مےٚ ژیٖرۍ۔ أمۍ تُل نہٕ فون کِہیٖنۍ۔ مگر یوٗت چھُس بہٕ بیکل، مےٚ ترِ نہٕ سمجھ۔ اگر أمِس فیکٹری پٮ۪ٹھ فون اوس یِوان، یہِ ٲس واو تُلان۔ وٕنکیٚس تُل نہٕ أمۍ فون کِہیٖنۍ۔ دوٚپُن، ٹٲٹھۍ صٲب پونٛسہٕ منٛگان۔ ہتے، ژٕ چھُکھا پننِس پانس چالاک سمجھان؟ بہٕ آسہٕ گۄڈنِچ آسایتس آمُت۔ آز آے ننٛدراو بہٕ یہِ دَن تہٕ وانٛگُن اَتھ۔ اگر اوس خۄداے سُنٛد یَژھُن، آز گژھِ ننُن مےٚ۔ أمِس چھُنہٕ فیکٹری ویکٹری پٮ۪ٹھ گژھُن کِہیٖنۍ۔ کُس تام چھُ یہِ تیرے نام چھُ زہرا أمِس فون کران۔ آز روزٕ بہٕ أمِس پیچھس۔ مےٚ تہِ کیٛاہ کرُن؟ پیچھس۔ یہِ کوٚت واتہِ؟ مےٚ تہِ کیٛاہ کرُن؟ پھُٹ تہٕ پھُٹ آز دۄہ۔ یہِ تہِ گوٚو اصلٕے۔ تہٕ یہِ وٕچھِو، یہِ گژھان چھِ تہٕ گژھان کوٚت چھِ؟ کیٛازِ یَپٲرۍ چھِ فیکٹری وٲلۍ وَنان، فیکٹری چھِ تور چھُنہٕ۔